شیٚیِمہِ جمٲژ، سبجکٹ کٲشُر، تہٕ عنوان چھُ چاٹھ۔ گوٚبرا، اَسہِ کٔرۍ راتھ أڑۍ سوال، وۄنۍ کَرو آز ژوٗرمہِ سوال پٮ۪ٹھ چھُ اَسہِ کَرُن۔ صفحہ نمبر چھُ 36۔ ٹاٹھیو بچو، ژوٗرِم سوال چھُ، بے خانس منٛز دِنہٕ آمٕتۍ معنی رلٲیِو الف خانس منٛز دِنہٕ آمتٮ۪ن لفظن سۭتۍ۔ اَتھ چھِ خانہٕ بٔرِتھ الف تہٕ بے۔ اَتھ چھُ لیٖکھِتھ نوٗج، یورٕ کَنہِ چھُ لیٖکھِتھ بیٚیَس منٛز بیکل، یورٕ چھُ لیٖکھِتھ شرح، یورٕ چھُ لیٖکھِتھ ارسر، یورٕ چھُ لیٖکھِتھ چور، ٹیب، ٹرٛنٛگ، سرٕف، ترٛوٚپ، خشمہٕ سان۔ مگر یہِ چھُ رلاوٕنۍ۔ نوٗج گوٚو خشمہٕ سان وٕچھُن، خشمہٕ سان وٕچھُن۔ شرح گوٚو سرٕف، ٹرٛنٛگ گوٚو ارسر، ترٛوٚپ گٔے ٹیب، چور گوٚو بیکل۔ مۄکلیو یہِ اکھ سوال ژوٗرِم۔ وۄنۍ چھُ پوٗنٛژِم۔ خٲلی جایہِ بٔرِو، خٲلی جایہِ بٔرِو۔ پٮ۪ٹھ کَنہِ چھِ مِثال دِتھ، اکھ شالا اوس۔ یورٕ کَنہِ اَتھ آسہِ یورٕ کَنہِ خٲلی جاے۔ شال اوس، اکھ داندا اوس، داند اوس، اکھ ہونا اوس، ہونا اوس۔ وۄنۍ چھُ بۄنہٕ کَنہِ دِتھ، اکھ کۄکُر اوس۔ اَسہِ چھُ وَنُن کۄکرا اوس۔ اَتھ چھِ خٲلی جاے، کۄکرا اوس۔ اکھ بیور اوس، بیورا اوس۔ اکھ نوٗل اوس، نوٗلا اوس۔ اکھ ہاپُت اوس، ڈیش چھُس، ہاپتا اوس۔ اکھ کاو اوس، کاوا اوس۔ اکھ سٕہہ اوس، سٕہا اوس۔ شیٚیِم کوسچن چھُ، چاٹھ چھِ وَنان تَتھ کَتھِ ییٚمہِ سۭتۍ اَسُن یی، ییٚمہِ سۭتۍ اَسُن یی۔ چاٹھ چھِنہٕ کانٛہہ نصیحت یا سبق پالنہٕ خٲطرٕ آسان۔ وۄنۍ گوٚو، کینٛہہ چاٹھ چھِ اَسناوان تہٕ بے شوقی پٲٹھۍ کینٛہہ سبق تہِ دِوان۔ چاٹھ گوٚو جوک۔ یہِ چھُ محض لطف تُلنہٕ باپتھ آسان۔ باقی۔